وداعيا إلى الله بإذنه وسراجا منيرا۔ اے نبی صلی اللہ علیہ وسلم، اسہِ کٔرِو تُہۍ مبعوث ییٚمہِ خٲطرٕ کہِ تُہۍ بٔنِو گوٲہی دِنہٕ وٲلۍ۔ کائناتس اوس گوٲہی دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوشخبری بوزناون وٲلۍ، آگاہ کرن وٲلۍ اور اللہ تعالیٰ سٕنٛدِس حُکمس کُن بُلاون وٲلۍ۔ اکھ انسان اگر دپہِ، "بہٕ چھُس وفادار محمد عربی سُنٛد اُمتی"، تسُنٛد آسہِ طریٖقہ کار، سُہ آسہِ قومس بُلاوان اللہ تعالیٰ سٕنٛدِس دعوتس کُن۔ یِہوٚے پیغام چھُ آز یتھ مسجد اندر کہِ اللہ تعالیٰ سُنٛد پیغام، قرآن مجیدُک پیغام اور رسول عربی صلی اللہ علیہ وسلم سُنٛد پیغام۔ آز یِمو أسۍ بوزو یتھ مجلس اندر، قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ مدت پتہٕ یتھ بستی اندر، یتھ اندر واریاہ حالات پتھ کُن گُزرے، تتھ چھِ تُہۍ واقف۔ واریاہ اصرار پتہٕ سپدیو آز نصیب یُتھ موقعہٕ، یتھ اندر أسۍ دعوت چھِ دِژمٕژ محترم و مکرم مولانا مشتاق احمد ویری صاحب، یِم اسہِ ضلعس اندر صدر ضلع تہِ چھِ۔ اور یِم ٲسۍ بار بار پنُن سُہ ونو دستِ شفقت اسہِ ین پٮ۪ٹھ تھاوان۔ اور أسۍ تہِ چھِ اکھ سُہ ونو کٲشِر پٲٹھۍ ریٚیہِ پکنا کران، اکھ کوٗشِش اکھ کران۔ اللہ تعالیٰ تھٲیِن یِمن صحت کِنۍ تہِ حفاظت اور یِمن کٔرِن پنٕنۍ حفاظت، پنٕنۍ دستگیٖری رۄبِ کائنات۔ کانٛہہ ژیر لاگنہٕ ورٲے ییٚمہِ مجلس ہُنٛد آغاز سُہ کرو حسبِ دستور تلاوتِ کلامِ مبارکہٕ سۭتۍ، قرآن مجید کہِ تلاوتہٕ سۭتۍ۔ امہِ خٲطرٕ دِمہٕ بہٕ دعوت محترم عادل احمد ڈار صٲب، تِم انن تشریف اور تِم کرن تلاوت۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها، فألهمها فجورها وتقواها. قد أفلح من زكاها وقد خاب من دساها. كذبت ثمود بطغواها إذ انبعث أشقاها. فقال لهم رسول الله بسقياها فكذبوه فعقروها فدمدم.